اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میانیو ژوٗرمہِ جمٲژ ہٕنٛدیو ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ تۄہہِ چھُو پَے کہِ أسۍ یُس سبق آز پران چھُ، تَمیُک عنوان چھُ یاسمیٖن جانُن خواب۔ تہٕ یہِ پوٚر اَسہِ کہِ، تہٕ آز پرو صفہٕ نمبر 71 پٮ۪ٹھ کہِ یاسمیٖن جانن کیٛاہ کوٚر، أتھۍ مُتعلِق پرو۔ چوٗنٛکہِ اَسہِ ہسا پوٚر کہِ أمۍ موٚنگ مٲلِس آیربَس تہٕ مٲلۍ ووٚنُس تہٕ دوٚپنَس، اَسُن ترٛوونَس تہٕ دوٚپنَس، "بیگلہِ، تَتھ کیٛاہ چھُے کَرُن؟" تہٕ اَمہِ برٛونٛہہ کُن پَرو أسۍ آز۔ ماسٹر جی چھُ وَنان، زوٗنہِ پٮ۪ٹھ چھِنہٕ لُکھ بَسان، تَتہِ چھِ بٔڑۍ بٔڑۍ خٲلی مٲدان۔ زوٗن چھَنہٕ واریاہ دوٗر، بہٕ گژھٕ ہا پنٕنۍ کرکٹ ٹیٖم ہٮ۪تھ زوٗنہِ پٮ۪ٹھ۔ مٔمی تہِ نِمہن۔ تَتہِ ما آسہِ کانٛہہ کٲنٛسہِ ہُنٛد بیٖم؟ ابوٗ جی گوٚو یاسمیٖن جانٕنۍ کَتھ بوٗزِتھ خۄش تہِ تہٕ حٲران تہِ۔ دوٚپنَس، "کوریا، ضروٗر اَنہٕ بہٕ چانہِ باپتھ آیربَس۔" چوٗنٛکہِ اَتھ پیراگرافَس منٛز چھُ وَنان کہِ ماسٹر جی اوس سکوٗلَس منٛز وَنان کہِ زوٗنہِ پٮ۪ٹھ چھُنہٕ اِنسان بَسان، تَتہِ چھِ بٔڑۍ بٔڑۍ مٲدان تہٕ تَتہِ چھُ، بہٕ ہسا گژھٕ تٔتھۍ مٲدانَس منٛز پَنٕنۍ کرکٹ ٹیٖم ہٮ۪تھ تہٕ گِنٛدٕ تَتہِ۔ تہٕ مٔمی تہِ نِمہٕ سۭتۍ تہٕ تَتہِ چھُ کٲنٛسہِ ہُنٛد بیٖم وغیرہ۔ ابوٗ جی یَن ییٚلہِ یہِ کَتھ یاسمیٖن جانٕنۍ بوٗز، سُہ گوٚو خۄش تہِ تہٕ حٲران تہِ۔ دوٚپنَس، "کوریا، بہٕ اَنَے ژےٚ خٲطرٕ ضروٗر آیربَس۔" ژیٖرۍ ییٚلہِ سٲری شۄنٛگۍ، یاسمیٖن جان لٔج زوٗنہِ تہٕ کرکٹَس مُتعلِق سونٛچنہِ۔ بٔڑۍ مٲدانَن مُتعلِق سونٛچان، یام نِندٕر پیٚیَس۔ پننِس لۄکٹِس آنٛگنَس منٛز وُچھِن لۄکُٹ رنٛگدار آیربَس پیاران۔ یکدم کوٚرُن پنُن کرکٹ ٹیٖم جمع۔ آرزو، حمیرٕ، ارشما، روہی، سُجیتا، گُرمیٖت، آبروٗ، رانی تہٕ شاہکار۔ کرکٹ سامان سۭتۍ سۭتۍ ہٮ۪تھ بیچھِ سارے کورِ اَیر بسہِ منٛز۔ تہٕ چوٗنٛکہِ ییٚلہِ ژیر گوٚو، أمِس کورِ یاسمیٖن جانَس ٲس کَل أتھۍ کرکٹَس کُن، تہٕ سٲری ییٚلہِ شۄنٛگۍ، تہٕ تٔمِس سۄ لٔج سونٛچنہِ اَتھ کرکٹَس مُتعلِق تہٕ پننہِ کرکٹ ٹیٖم مُتعلِق تہٕ پننٮ۪ن نیسَن مُتعلِق۔ چوٗنٛکہِ تٔمِس پیٚیہِ نِندٕر، نِندرِ منٛز وُچھ تٔمۍ کہِ پننِس آنٛگنَس منٛز آیہِ اَکھ لۄکُٹ مۄکُٹ رنٛگدار اَیر بس تہٕ پرٛاران۔ یکدم کوٚرُن پننٮ۪ن کرکٹ ٹیٖم جمع، یَتھ منٛز آرزو، حمیرا، ارشما، روہی، سُجیتا، گُرمیٖت، آبروٗ، رانی تہٕ شاہکار ٲس۔ تہٕ کرکٹ سامان ہٮ۪تھ بیچھِ سارے کورِ اَتھ اَیر بسہِ منٛز۔ آز پرو یُتُے، پگاہ پرو اَمہِ برونٛٹھ کُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔